ہنتہ پاچا کتھ۔ اسہِ ہیوٚچھ واریاہ کینٛہہ چانیو دٔلیٖلو سۭتۍ خۄدایَس مُتعلِق۔ اَدٕ سا، تہٕ بہٕ وَنو تۄہہِ اکھ سۄ دٔلیٖل، یۄسہٕ تۄہہِ پننہِ دِلہٕ جان یاد چھو تھاوٕنۍ۔ تِکیٛازِ گوٚبریو، یہِ ہسا چھو اکھ پٔز دٔلیٖل۔ واریاہ وقتہ برونٛٹھ حضرت عیسیٰ علیٰ نبینا علیہ السلام اوس یژھان ہاوُن لُکن کہِ کِتھ کٔنۍ چھُ خۄدا یژھان سانٮ۪ن گرن تہٕ لُکن منٛز ماے تہٕ محبت تھاوُن۔ تٔمۍ ؤنۍ اکھ دٔلیٖل، یۄس انجیل شریف منٛز درج چھےٚ۔ اکھ شخصا، یُس سٮ۪ٹھٕے خۄدا دوس اوس، تٔمِس ٲسۍ زٕ لٔڑکہٕ۔ أمِس شخص سٕنٛدِس لۄکٕٹۍ نیٚچوۍ ووٚن اَکہِ دۄہ پننِس مٲلِس، "ٹاٹھیا، مےٚ دِ پننہِ جادادٕ منٛز حصہٕ، یہِ مےٚ واتہِ۔" یہِ زٲنِتھ بٲگرو مٲلۍ پنُن زٔمیٖن جاداد پننِس لۄکٹِس تہٕ بٔڑِس نیٚچوِس منٛز۔ بوٚڑ ہیوٗ نیٚچوٗ اوس خۄداے سٕنٛز عبادت کران، بیٚیہِ اوسُن حج تہِ کوٚرمُت، اس لیے ٲسۍ تٔمِس أنٛدۍ پٔکۍ لوٗکھ سٲری عزت کران۔ لۄکٕٹۍ ہی نیٚچوۍ تُل پنُن سورُے حصہٕ تہٕ گوٚو بیٚیِس شہرس منٛز۔ تتھ شہرس منٛز کٔرۍ أمۍ بد کار تہٕ مۄکلٲوٕن پنٕنۍ سٲرٕے دولت بد کامٮ۪ن منٛز۔ أمۍ مۄکلٲو پنٕنۍ سٲرٕے دولت، یۄس أمِس حصہٕ ٲس آمٕژ، تہٕ ہیٚتِنس فاقہٕ لگٕنۍ تہٕ لوٚگ بیٚچھنہِ۔ أمۍ سوٗنٛچ، بہٕ گژھٕ پننِس مٲلِس نِش واپس تہٕ منٛگس بخشٲیِش بیٚیہِ معٲفی۔ پتہٕ درٛاو مٲلِس کُن اَمہِ شہرٕ منٛز تہٕ ووت نزدیٖک پننِس مٲلۍ سٕنٛدِس مکانس نِش۔ مٲلِس ییٚلہِ نظر پیٚیہِ پننِس نیٚچوِس کُن، یہِ درٛاو دوران دوران تہٕ روٚٹُن نالہٕ مَتہِ۔ نیٚچوٗ پیوٚو مٲلِس کھۄرن پٮ۪ٹھ تہٕ ودان ودان ووٚننس، "ٹاٹھیا، بہٕ چھُس خۄداے سٕنٛدٮ۪ن تہٕ چانٮ۪ن نظرن منٛز سٮ۪ٹھٕے گۄناہ گار۔ بہٕ چھُس نہٕ چون نیٚچوٗ وننس لایقٕے۔" أمۍ سُنٛد یہِ حال وٕچھِتھ گوٚو أمۍ سٕنٛدِس مٲلِس اثر تہٕ ژونُن گرٕ۔ أمۍ ووٚن پننٮ۪ن موہنوٮ۪ن، "تُہۍ گٔژھِو جلدی جلدی تہٕ أنِو ییٚمہِ سٕنٛدِ خٲطرٕ بہتریٖن پلو تہٕ لاگنٲیِن۔ بیٚیہِ أنِوُن اکھ بوٚڑ کٹھ تہٕ سُہ مٲرِوُن۔ أزیُک دۄہ یی سانہِ گرٕ عیٖد ہٕنٛدۍ پٲٹھۍ مناونہٕ، تِکیازِ یہِ نیٚچوٗ میون، یُس موٗدمُت اوس، گوٚو آز زِندٕ بیٚیہِ۔ یہِ اوس روومُت، یہِ لوٚب اَسہِ۔" یِمو لوگ نذرِ نیاز کرُن۔ بوٚڑ نیٚچوٗ ییٚلہِ مسجد پٮ۪ٹھٕ واپس آو تہٕ وُچھُن گرِ یہِ سورُے تہٕ پرٛژھُن مٲلِس، "وٕچھِو ٹاٹھیا، یِمن ؤرین منٛز کٔر مےٚ چٲنۍ خدمت أکِس غۄلام سٕنٛدۍ پٲٹھۍ تہٕ بیٚیہِ پٲلِم تمام گرٕکۍ طور طریٖقہٕ شرعی حسابس منٛز۔ ییٚلہِ بہٕ مسجدِ منٛز اوسُس یِوان تہٕ بوٗزُم ییٚمہِ جشنٕچ آواز تہٕ وُچھُم ژےٚ تہٕ أمِس چٲنِس بدکار نیٚچوۍ سٕنٛز خوشی۔" یہِ بوٗزِتھ وُچھ أمِس مٲلۍ آرٕ بٔرژو چشمو سۭتۍ تہٕ ووٚننَس، "گوٚبریا، ژےٚ چھےٚ یا پتہ مےٚ کۭتیاہ مُشکِلات چھِ آمٕتۍ یہِ سورُے کرنس تہٕ سۄمبراونس منٛز، ییٚمِکۍ تُہۍ از وٲرِث چھِو۔ ژےٚ چھُیا باسان ژےٚ چھُے میون محبت، تِکیازِ ژٕ چھُکھ میٲنۍ خدمت تہٕ تابعدٲری کران؟ ژےٚ گٔیے نا کِہیٖنۍ تہِ خوشی کہِ یُس چون یہِ بوے اوس، یہِ اوس روومُت تہٕ یہِ لوٚب اَسہِ آز۔ أمِس آو، یہِ آو پننِس ایٖمانَس منٛز واپس تہٕ بیٚیہِ لوٚبُن خۄداے سٕنٛز وَتھ، آو خۄداے سٕنٛدِ وَتہِ پٮ۪ٹھ واپس۔ یِتھ کٔنۍ ژےٚ آز ایٖمان چھُے روومُت، تِتھَے کٔنۍ اوس تَمہِ ساتہٕ چٲنِس بٲیِس تہِ روومُت۔ یہِ اوس روومُت، یہِ آو آز واپس پننِس مٲلۍ سٕنٛدِس مکانس منٛز۔ بوٚڈ بوے اوس نہٕ پننِس لۄکٹِس بٲیِس معٲفی یژھان دِنۍ۔ أمۍ اوس نہٕ پننِس مٲلۍ سُنٛد دِلٕے آز تام پہچھونمُت۔ مول اوس أمِس خۄداے سٕنٛز رحمت تہٕ بنٛدن سۭتۍ خۄداے سُنٛد محبت فِکرِ تاران۔ بٔڑِس نیٚچوِس ٲس پتہ، بہٕ چھُسن خۄدا تہٕ خۄداے سُنٛد دیٖن ظاہرا رٕژوٕے کامیو سۭتۍ خۄش تھاوان۔ بٔڑِس نیٚچوِس تہِ ٲس تِژٕے ایٖمانس منٛز کٔمی، ییٖژاہ کہِ تٔمۍ سٕنٛدِس لۄکٹِس بٲیِس ٲس۔ حضرت عیسیٰ علیٰ نبینا علیہ السلام چھُ اَسہِ وَنان کہِ ایٖمانٕچ وَتھٕے چھِ اکھ رٕژ وَتھ۔ ایٖمان گوٚو سُہ، یَتھ منٛز نہٕ کُنہِ قٕسمٕچ خۄد غرضی آسہِ۔ ایٖمان چھُنہٕ کٲنٛسہِ کَرَکھ ژٕ احسان یا ژٕ کَرَکھ ژھٔری مذہبی کامہِ۔ ایٖمان چھُ اکھ بدل چیٖز، یُس خۄداے سٕنٛدِ طرفہٕ اِنسانَس چھُ یِوان۔ خۄدا چھُ رحمان، بیٚیہِ چھُ رحیٖم، بیٚیہِ چھُ سُہ یژھان کہِ اکھ أکِس سۭتۍ گژھِ بٲے بنٛدُک تھاوُن۔ یہِ زٲنۍتھٕے ہٮ۪کو أسۍ اکھ أکۍ سُنٛد ماے تہٕ محبت تھٲیِتھ۔ حضرت عیسیٰ علیٰ نبینا علیہ السلام چھِ فرماوان کہِ پننِس خۄدایس ذوالجلالس سۭتۍ تھٲیِو پننہِ دِلہٕ جانہٕ سان محبت تہٕ پننٮ۪ن ہمساین سۭتۍ کٔرِو تِتھے کٔنۍ محبت، یِتھ کٔنۍ تُہۍ پننِس پانس سۭتۍ چھِو کران۔ چیچا، ہمساے کُس گوٚو؟ اَدٕ سا تہٕ گوٚبریو، بہٕ وَنو تۄہہِ بیٛاکھ دٔلیٖل۔ تَمہِ سۭتۍ نَنیو تۄہہِ حضرت عیسیٰ علیٰ نبینا علیہ السلام کیٛاہ اوس یَژھان۔ اَہنُو۔ اَہنُو، اَسہِ وَن تہٕ کانٛہہ بیٛاکھ دٔلیٖل۔ اَدٕ سا تہٕ بوٗزِو، واریاہ کال برونٛٹھ اوس اکھ کارٕبٲرۍ نفرا، ییٚمِس غلام محمد ناو اوس۔ سُہ اوس واریاہ پونٛسہٕ کماوان، شہرٕ گام پھیران پھیران تہٕ پنُن سامان کٕنان۔ تٔمِس اوس سورُے کینٛہہ، ییٚمیُک اِنسان طمع چھُ تھاوان، مگر سُہ اوس نہٕ خۄداے سٕنٛز کانٛہہ تہِ کٲمہ کران۔ سُہ اوس نہٕ خۄداے سٕنٛز کانٛہہ تہِ کٲمہ کران، بلکہِ اوس سُہ سۄے کٲم کران، یتھ منٛز تٔمِس پننُے دِل خۄش اوس گژھان۔ اکہِ دۄہ اوس سُہ یِوان پنُن کار کٔرِتھ پنُن گرٕ واپس، تہٕ وتہِ روٚٹ ژوٗرو تہٕ یوٗت لویہس کہِ سُہ ووت مرنہٕ کِس دمس پٮ۪ٹھ۔ تِمو نی أمِس سٲری پونٛسہٕ، بیٚیہِ سُہ سورُے کینٛہہ یہِ أمِس سۭتۍ اوس۔ یہِ اوس وتہِ پٮ۪ٹھ پڑا، بیٚیہِ اوس مدتہٕ خٲطرٕ پیاران تہٕ کرٛٮ۪کہٕ دِوان۔ اَمہِ وَتہِ ٲسۍ بیٚیہِ تہِ کارٕبٲرۍ پَکان۔ تِمو بوٗز أمۍ سٕنٛز کرٛٮ۪کہٕ، مگر تِم کھوٗژۍ۔ تِمو کوٚر نہٕ أمِس کانٛہہ تہِ مدتھا۔ اکھ سرکٲرۍ مُلٲزِمہ اوس اَپٲرۍ کِنۍ پکان۔ تٔمۍ ییٚلہِ وُچھ، تٔمِس گٔے راے، یہِ چھُ بیٚچھِ وُن۔ تٔمۍ دِژ پانَس یَلہٕ تہٕ درٛاو سیوٚدُے۔ اکھ اِمام صٲبہ تہِ پوٚک۔ تٔمۍ تہِ کوٚر نہٕ أمِس کانٛہہ مدتھا۔ تٔمِس گٔے راے، مےٚ گژھن أمۍ سٕنٛدِ سۭتۍ پنٕنۍ پلو ناپاک۔ کانٛہہ اکھاہ تہِ اوس نہٕ غلام محمدس مدد کران۔ اپٲرۍ پوٚک اکھ غریٖب موٚزوٗرا اکھ پننِس نیٚچوِس سۭتۍ، یُس پنُن کامہِ دۄہ کٔرِتھ اوس آمُت۔ ییٚلہِ تِمو غلام محمدٕنہِ کرٛٮ۪کہٕ بوزٕ، تِم گٔے دوران دوران أمِس مدد کرنہِ۔ تور وٲتِتھ وٲج أمۍ أمِس پنٕنۍ ژادر۔ تِمو نیوٗ سُہ پنُن گرٕ تہٕ کوٚرہس تٔمۍ تہٕ تٔمۍ سٕنٛدیو شُرٮ۪و زخمن مرہم تہٕ دِتہس صاف پلو لاگنہٕ خٲطرٕ۔ تمہِ پتہٕ سمے تٔمۍ سٕنٛدۍ سٲری گرٕکۍ تہٕ لوگُکھ غلام محمد سٕنٛدِ خٲطرٕ دعایہِ خٲر کرُن۔ تِم ٲسۍ منٛگان خۄدایس، "خۄدایا، یہِ بچاوتن شیطان نِش تہٕ أمۍ سٕنٛدٮ۪ن زخمن تہٕ دٲدِس کر تہٕ جل تہٕ جل مرہم۔" دوٚیمہِ دۄہ ییٚلہِ غلام محمد نِندرِ ووٚتھ تہٕ أمۍ وُچھ پنُن پان پوٗرٕ پٲٹھۍ ٹھیٖک گوٚمُت۔ أمِس ووٚتھ أچھو منٛز أش تہٕ کوٚرُن شُکریہ موٚزوٗرس تہٕ موٚزوٗر سٕنٛدٮ۪ن گرِکٮ۪ن۔ "ژےٚ چھُے اکھ غریٖب گرا، ژےٚ چھے پنٕنۍ حاجت، ژٕ کیازِ رُکیوکھ مےٚ مدد کرنہٕ خٲطرٕ؟ ژےٚ کوٚرُتھ تہِ سورُے کینٛہہ، ییٚمہِ سۭتۍ میون زُو بچوو۔ ژےٚ کیازِ کوٚرُتھ تٔمِس نفرٕ سٕنٛدِ خٲطرٕ، یُس نہٕ ژٕ زانانٕے؟" موٚزوٗرن ووٚننس، "خۄداے سٕنٛدٮ۪ن نظرن منٛز چھِ أسۍ سٲری ہِوی۔ أسۍ چھِ سٲری تٔمۍ سٕنٛدۍ بنٛدٕ۔ خۄداے سٕنٛدِ مہربٲنی سۭتۍ چھُ میٲنِس دِلس منٛز محبت، یُس بہٕ سارنٕے سۭتۍ بٲگراوُن چھُس یژھان۔ میٲنۍ زندگی ٲس اکھ اِروِنۍ ناولت زندگی، یتھ نہٕ کانٛہہ مقصد تہٕ منزلٕے اوس۔" حضرت عیسیٰ علیٰ نبینا علیہ السلامن ووٚن اسہِ زندگی ہُنٛد اصلی مقصد کیٛاہ چھُ۔ سُہ چھُ سٲنۍ زندگی مقصد دار یژھان بناوُن، تِکیازِ اسہِ چھِ تٔمِس پٮ۪ٹھ یژھ تہٕ پژھ۔ اگر اسہِ خۄداے سُنٛد محبت چھُ تہٕ بیٚیہِ تٔمِس پٮ۪ٹھ پژھ چھےٚ، تِتھ کٔنۍ یِتھ کٔنۍ أکِس بچس پننِس مٲلِس پٮ۪ٹھ پژھ چھِ آسان، تیٚلہِ پزِ اسہِ اطمینان تھاوُن کہِ سُہ روزِ اسہِ ہمیشہِ نظر گُزر تھٲیِتھ۔ سُہ ہایہِ اسہِ ہمیشہِ اصلٕچ وتھ۔ تٔمۍ سُنٛد ناو روزِ ہمیشہِ قٲیِم یتھ دُنیاہس منٛز۔ سُہ چھُ ذوالجلال۔ غلام محمدٕنٮ۪ن أچھن منٛز اوس اوٚش۔ تٔمۍ ووٚن، "ژٕ چھُکھ میون پکہٕ دوس۔ چانہِ زندگی تہٕ چانیو کتھو سۭتۍ ہیوٚچھ مےٚ خۄدا کِتھ کٔنۍ چھُ پننٮ۪ن بنٛدن سۭتۍ محبت تھاوان۔ مہربٲنی کٔرِتھ ہیٚچھناو تہٕ مےٚ خۄدایہِ سٕنٛز وَتھ۔" موٚزوٗرن ووٚن أمِس حضرت عیسیٰ علیٰ نبینا علیہ السلامس مُتعلق بیٚیہِ کینٛہہ کتھٕ تہٕ بیٚیہِ ہٲونس تِم کٲرۍگٔری ہٕنٛدۍ نموٗنہٕ یِم تٔمِس پنٕنۍ دوستن ٲسۍ سوٗزمٕتۍ۔ موٚزوٗرن تور أمِس فِکرِ کہِ حضرت عیسیٰ علیٰ نبینا علیہ السلام کِتھ کٔنۍ چھِ اکھ پزرٕچ وتھ أکِس انسان سٕنٛدِ زندگی خٲطرٕ۔ موٚزوٗرن دیُت غلام محمدس حوصلہٕ تہٕ دوٚپنس، "ژٕ پر انجیل شریف، ژےٚ ننی حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس متعلق زیادٕ کھۄتہٕ زیادٕ۔" ییٚلہِ کہِ زِ غلام محمدس امہِ دۄہ پنُن سورُے کینٛہہ ژوٗرِ اوسُکھ نیوٗمُت۔ أمۍ لوٚب زندگی ہُنٛد ساروی کھۄتہٕ بوٚڑ خزانہٕ اَمہِ دۄہ، تِکیٛازِ أمۍ ہیوٚچھ خۄدایَس پٮ۪ٹھ یَژھ تہٕ پَژھ تھاوٕنۍ۔ در پاک سے تیر نہ جاؤں کہاں، کہیں درد گناہ کی دوا ہی نہیں۔ در پاک سے تیر میں جاؤں کہاں، کہیں درد گناہ کی دوا ہی نہیں۔ تپ جرم سے دار و محیط ہوا، مجھے اور دوا سے شفا ہی نہیں۔ تیرا نام ہے مرہم زخم دلی، تیرا نام ہے مرہم زخم دلی، یہ خبر مجھے روح قدس سے ملی، یہ خبر مجھے روح قدس سے ملی۔ تیری ذات ہے مظہر راز خفی، کوئی تجھ سا جہاں میں ہوا ہی نہیں۔ چچا، شُکریہ، ژےٚ دِتُتھ واریاہ اَصٕل دٔلیٖل۔ چچا، اَسہِ ہیوٚچھ واریاہ کینٛہہ خۄدایَس مُتعلِق چانیو دٔلیٖلو سۭتۍ، یِم حضرت عیسیٰ ہَن چھِ ؤنۍمٕتۍ۔ اَدٕ سا تہٕ ٹاٹھیو، ؤتھِو نیرو۔ یہِ تھٲیزیو دِلہٕ جان یاد، یہِ تۄہہِ آز بوٗزوٕ۔